السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین و حضرات، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب۔ تُہۍ چھِو لایِو قادری آفتاب پیج پٮ۪ٹھ، یُس صوٗفیزم کٲم چھِ کران جموں کشمیٖرَس اندر۔ تہٕ اَسہِ سۭتۍ چھِ بہتریٖن مُبلِغ، مگر أسۍ کرو گۄڈٕ تعارُف۔ أسۍ کَتہِ چھِ؟ أسۍ چھِ پُلوٲمۍ ڈسٹرکٹ کِس أکِس گامَس اندر، یَتھ وَنان چھِ پیٚتۍ پوٗر۔ تہٕ أسۍ چھِ آز گۄڈٕنِکہِ لَٹہِ آمٕتۍ یور، تہٕ ییٚتہِ اوس، کٔر اَسہِ زِیارت۔ تہٕ ییٚتِکۍ یِم اِمام و خطیٖب چھِ، تہٕ بیٚیہِ چھُ اَسہِ سۭتۍ بہتریٖن مُبلِغ، یِم اَسہِ غلام نبی صدیقی صٲب، یِم نہٕ تعارُفٕکۍ محتاج چھِ کینٛہہ، یِم آیا تُہۍ سوشل میٖڈیاہَس پٮ۪ٹھ أہٕنٛدۍ بیانات ٲسِو بوزان، تہٕ بیٚیہِ چھُ اَسہِ اِمام و خطیٖب۔ تہٕ أسۍ وَنو آزٕ ییٚمہِ، یُس اَسہِ وٕنکٮ۪ن زِیارت روٗز، کیٛاہ پیغام روٗد لُکَن تہٕ کُس دُعا روٗد لُکَن ہِنٛدِ خٲطرٕ خصوٗصی دُعا؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ أسۍ چھِ وٕنکیٚس یَتھ دربارِ سمنانیہ پتی پورہ، یُس زَن کہِ پُلوامہِ پٮ۪ٹھ 7 کِلوٗمیٖٹر یوٚتام چھِ، اور ییٚتہِ چھِ زٕ تبرُکات، اور ییٚتٮ۪تھ یِم صاحب حضرت حسن سمنانی رحمۃ اللہ تعالیٰ علیہ، یِہُنٛد خلیفہٕ ییٚتٮ۪تھ چھِ، اور یِمو چھِ یِم تبرُکات 803 ہجری اندر یوٚتَتھ واتنٲومٕتۍ۔ اور یَتھ منٛز کہِ زٕ خاص تبرُکات چھِ، ییٚمِکۍ أسۍ نِشاندہی کرناوان چھِ یا زیارت کرناوان چھِ ییٚتٮ۪تھ، أسۍ چھِ سٲری فیض یاب سپدان۔ اور یَتھ منٛز عکسِ پایہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ چھِ یہِ مویہِ شریف حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اور ییٚتہِ چھِ رٲتۍ راتَس آسان، شبِ معراج ٲسِن، چاہے شبِ یہِ ٲسِن میلاد النبی صلی اللہ علیہ وسلم، دۄشوٕنی شبن اندر چھِ آسان ییٚتہِ پوٗرٕ رٲتۍ راتَس۔ اَنٛد گامہٕ پٮ۪ٹھ ہَتہٕ بٔدۍ، ساسہٕ بٔدۍ لُکھ چھِ آسان ییٚتہِ زیارت کرنہٕ خٲطرٕ، شب خوٲنی کران رٲتۍ راتَس، اور پَتہٕ چھِ آسان نمازو پَتہٕ ییٚتہِ یِمَن زیارتَن ہٕنٛز، تبرُکاتَن ہٕنٛز نِشاندہی۔ اور پیغام چھُ یِہوٚے ییٚمہِ شبُک، یہِ چھُ معراج عالم۔ اور یہِ سٲنِس نبی پاک صلی اللہ علیہ وسلمس عروج کوٚر پروردگار کریٖمن عطا، عظمت کٔرٕن عطا، یہِ ٲس شان اظہار کرٕنۍ تاجدارِ کائنات سٕنٛز رۄبِ ذوالجلالس، یہِ اوس بہانہٕ معراج۔ اور یہِ کیٛاہ اوس؟ یہِ چھُ اِنسٲنیتُک معراج، یہِ چھُ اِنسٲنیتُک معراج۔ یہِ اورٕ یِتھ نبی پاک صلی اللہ علیہ وسلمس درس دیُت، سُہ درس اوس اَکُے پیغام تمام پوٗرٕ ورلڈ خٲطرٕ، پوٗرٕ عالم اسلام خٲطرٕ، چاہے کُس تہِ آسہِ، تِمن خٲطرٕ اَکُے پیغام، محبتُک پیغام چھُ یِمو جایو پٮ۪ٹھ نیران۔ کیٛازِ یہِ چھُ محبتُک پیغام، ییٚتہِ چھُنہٕ لۄکُٹ تہٕ بوٚڑ آسان کینٛہہ، ییٚتہِ چھِ سٲری آسان، نہ چھُ بندہ، نہ چھُ کوئی بندہ نواز، ییٚتہِ چھِ سٲری یِوان یَتھ دربارس اندر منٛگ منٛگ چھِ أسۍ کران، نبی صٲبٕنۍ دۄیہِ خٲر، پروردگار کریم چھِ یَتھ دربارس منٛز اجابت تھاوان۔ اور سون پیغام چھُ یِہوٚے، بٲے بنٛدُت اَکُے تھاوُن، ماے تہٕ محبت پانہٕ ؤنۍ تھاوُن، لۄکُٹ بوٚڑ نہٕ زانُن، سورُے زانُن یکمُش اور سورُے زانُن اَکُے، اَکُے جسم، اَکُے جان، اور لۄکُٹ کرِ بٔڑِس قدر، بوٚڑ کرِ لۄکٹِس پٮ۪ٹھ شفقت۔ یِہوٚے پیغام چھُ معراجُک۔ اللہ تعالیٰ دِیِن اَسہِ بوٗزِتھ عمل کرنُک توفیق۔ ربنا تقبل۔ ٲخرتس پٮ۪ٹھ کُس دُعا روٗد لُکن ہِنٛدِ خٲطرٕ؟ لُکن ہُنٛد دُعا روٗد ییٚمہِ دربار، یہِ اللہ تعالیٰ کٔرِن اَسہِ رزقٕچ برات، صحت و سلامتی عطا، بیٚیہِ کٔرِن یَتھ مُلکَس یٲری، یَتھ کٔشیٖرِ کٔرِن یٲری، یَتھ گامَس کٔرِن یٲری۔ پروردگار کریم پھٔلرٲوِن یَتھ کٔشیٖرِ، کیٛازِ یہِ چھِ سرزمیٖن صوفیہ، یہِ چھِ اولیاء کاملین زمیٖن، یَتھ چھِ وَنان مدینۃ الثانی، اور ییٚتہِ چھِ بے شمار ولی کاملین آستانہِ عالیہ تبرکات، اور ییٚتِکۍ لُکھ چھِ محبت کرن وٲلۍ یِمن اولیاء کاملین ہُنٛد اور یِمن زیارتن ہُنٛد۔ الحمدللہ، أسۍ تہِ چھِ أتھۍ دربارس اندر، یتھ دربارس اندر یِہوٚے پیغام، یہِ دُعا سارنٕے خٲطرٕ۔ اللہ تعالیٰ کٔرِن سارنٕے آباد، پھٔلرٲوِن یتھ سٲرسٕے کٔشیٖرِ اعتقادٕچ بہار ہٲوِن، اعتقادُک بہار ہٲوِن، اعتقادُک بہار ہٲوِن۔ ربنا تقبل۔ چلو، جزاک اللہ۔ معزز ناظرین و حضرات، یِم ٲسۍ ییٚتِکۍ امام و خطیب، تہٕ أسۍ چھِ یِہُنٛد واریاہ شُکر گُزار۔ اللہ تعالیٰ تھٲیِن یِمن تہِ سلامت، اَسہِ تہِ تھٲیِن سلامت۔ السلام علیکم۔